مُژر بار۔ لالا، کیٛاہ حظ؟ ہتے کوٗری، آز ہا چھُسے بہٕ واریاہ خۄش۔ کیٛازِ؟ ہتا ژےٚ آسٮ۪تھ ووٚنمُت تَتہِ بیٹی پڑھاؤ، بیٹی پڑھاؤ۔ ہتے ووٚنمَے ژےٚ، تَتہِ نے ووٚنُم نہٕ۔ ہتے کوٗرۍ، آز ہا چھُس بہٕ واریاہ، واریاہ خۄش۔ خوشی چھم اَتھ پٮ۪ٹھ۔ یور درٛاس، یور نیروُنُے، اورٕ اوس عرفان پکان۔ عرفان ہا آو بُتھِ مےٚ۔ بہٕ ہا ژَجییَس پنٕنۍ کِنۍ اورٕ یور۔ کیٛازِ پننہِ منٛز چھِ۔ بہٕ ہا ژَجییَس اورٕ یور، مگر سُہ آو بُتھِ۔ وۄنۍ ییٚلہِ بُتھِ آو، مےٚ گٔنٛڈتَس گُنۍ۔ دوٚپُن، ہا ہا، ژٕ کیٛاہ یہِ کران؟ ژٕ ما چھُکھ؟ ہے، یہِ مہٕ کر ژٕ، مےٚ دِ معٲفی، مےٚ بخٕش۔ یہِ مہٕ کر ژٕ، مےٚ توتہِ تہِ مول چھُکھ۔ اَدٕ گژھان یَتھ دُنیاہَس منٛز چھُ کوٗتاہ یِوان، کوٗتاہ گژھان۔ ژٕ کیٛازِ چھُکھ یہِ کران؟ تُلنَس، کھولنَس گاڑِ، نیوٗنَس پانسٕے۔ دوٚپُن، وَلہٕ کوٚت چھُے گژھُن، بہٕ نِمَتھ توٚتَتھ تام۔ نیوٗنَس پَتہٕ توٗرۍ۔ تَوَے چھُسَے بہٕ کوٗرۍ خۄش، باقٕے نہٕ کِہیٖنۍ۔ پَکہِ بیٚہہِ ژٕ۔ پَکھ سا کوٗرۍ، وَلَے۔ وَلَے ووٚن مےٚ یہِ زُو۔ وَلَے بیٚہہِ ژٕ ییٚتٮ۪تھ۔ وَلَے مےٚ اَن گۄڈٕ جٔجیٖر۔ بہٕ چَمہٕ ہا تَمٲکۍ داما۔ اَن ژٕ جٔجیٖر مےٚ، بہٕ چَمَے تَمٲکۍ داما۔ تہٕ ییٚتی کَرو أسۍ مٲلۍ پٔتھرٕ کَتھا باتھا بیٚیہِ۔ رَٹ لالا۔ اَہَن سا ژٕ۔ تٮ۪نٛگل پیوٗنٛتاہ چھا کینٛہہ؟ اَہَن، آسہِ أتھۍ منٛز۔ بٔج گوٚبری، بہٕ وَنَے ژےٚ شاٹَس منٛز زٕ کَتھٕ۔ بہٕ آس واریاہ دُنیا وٕچھِتھ۔ مےٚ ہے باسان، کوٚر تَمہِ دۄہ ڈاکٹر صٲبَس سۭتۍ چون رِشتہٕ کھڑا۔ ووٚتھ تَتھ پَتہٕ بدل وازر، ٹٮ۪نشن ووٚتھ، ژھانٛجہِ تٔمۍ گاڑِ، کیٛاہ تام طوفان۔ اَمہِ کھۄتہٕ بہتر تہٕ افضل ہا چھُ مےٚ باسان۔ أکیٛاہ بہٕ ہا اوسُس أمِس عرفان صٲبَس سۭتۍ، واریاہ اَصٕل لٔڑکہٕ چھُ۔ وقتہٕ وقتہٕ آو بِچار بکار۔ کیٛازِ؟ ژےٚ گٔے ذہنَس منٛز ڈِپریشن، پرٛٮ۪تھ کُنہِ جایہِ اوس بِچار سۭتۍ سۭتۍ۔ مےٚ چھُ باسان بہتر تہٕ افضل یُتھ لٔڑکہٕ بَنہِ نہٕ اَسہِ کُنہِ۔ وۄنۍ کر ژٕ پانَس سۭتۍ مشورہ پشورہ، کیٛازِ مےٚ وٕچھ واریاہ دُنیا، یُتھ لٔڑکہٕ تہِ وٕچھُم نہٕ کانٛہہ۔ ہتا لالا، مےٚ کیٛاہ مشورٕ چھُ کرُن؟ بہٕ کر ٲسٕس ژےٚ پیٚٹھۍ؟ ہتا کوٗرِ ووٚن مےٚ، ہے زُو، ژٕ نہ چھَکھ نہٕ مےٚ پیٚٹھۍ۔ وۄنۍ توتہِ چھُ وَنُن چھُ، مٲلِس چھُ تہٕ وَنُن۔ نا لالا، بہٕ نہ چھَس نہٕ ژےٚ پیٚٹھۍ۔ تُلہٕ ژٕ بِہو ژٕ۔ مےٚ چھُ یَتھ فونَس گوٚمُت چارجر خراب۔ بہٕ ہا ژٕ کوٚت گژھکھ وۄنۍ؟ بہٕ ٲسٕس سونٛچان بہٕ گژھٕ ہا أمِس چارجر وٲلِس نِش، بَناوِ فونَس چارجر فِٹ۔ سۄ چھَم گٔمٕژ خراب۔ اَدٕ ووت گژھ، اَدٕ ووت گژھ گوٚبُر، نیر، کینٛہہ چھُنہٕ پَرواے، یہِ اورَے پھیٖرِتھ۔ نیر خۄداے میون بَتہٕ چھُ شیٖرِتھ، بَتہٕ کھیٚیہِ زِ۔ اَدٕ ووٚن مےٚ زِ نیر۔ یی ژٕ اور، بہٕ چَمَے حالَس تَموکھا وَموکھا تہٕ نیر یی ژٕ اور۔ بہٕ یِمَے اورَے۔ اَدٕ سا یہِ۔ ہاے خۄداے۔ شُکُر تَس خۄدایَس کُن۔ یہِ بہٕ یَژھان ٲسٕس، تی گوٚو۔ کَرٕ أمِس عرفانَس تہٕ میسیج۔ خۄداے سُنٛد کَرُن۔ ہا خۄداے، لٔج سا یہِ چٲنِس ناوَس۔ یی ژٕ کَران چھُکھ، تی چھُ جان آسان۔ بہٕ کَرٕ أمِس میسیج۔ میسیج کُس چھُ کران؟ او شِٹ، فلکَن چھِ میسیج کٔرمٕژ۔ او، فلکَن چھِ واریاہ میسیج کٔرمٕژ۔ پٮ۪ٹھ چھِ مےٚ کالہٕ تہِ فون کران، عرفان، مےٚ چھُ کوٚتام گژھُن۔ ہاں، أمۍ بِچار تہِ وٕچھ میٛانہِ دٔسۍ دَدوانٕے۔ تَوَے ما آسہِ میسیج کران۔ چھُنا صلاح؟ بہٕ دِمہٕ نظر۔ اَکھتُے اگر جلدی تہِ گوٚو تورٕ، اَپٲرۍ نِمَن بہٕ یہِ چکرَس تہِ۔ وَتھ سا پانہ۔ اَکھتُے گژھِ لیٹ تہِ، یَپٲرۍ چھُنہٕ چَندَس خبر گاڑِ ہٕنٛز کُنٛز چھَم چَندسٕے کِنہٕ سۄ چھےٚ اَپٲرۍ۔ اس لیے کَڑو أسۍ گۄڈٕ کُنٛز تہِ گۄڈٕ پَتہٕ۔ لالا، بہٕ ہا نیرے، ہا؟ اچھا، نیر کوٗرِ ووٚن وۄنۍ یہِ زُو۔ خۄداے میون کٔرِنَے وَتہِ وَتہِ رٲچھ۔ آ۔ نیر دٔستی ییٖزِ یور۔ اَدٕ لالا۔ ہٮ۪سانہ بِہزِ، ہا؟ اَدٕ کینٛہہ نہ چھُنہٕ پَرواے۔ اَدٕ سا پانہٕ کھہَس پٮ۪ٹھ اوسُم گژھُن۔ وۄنۍ گژھو نہٕ حالَس کھہَس پٮ۪ٹھ کینٛہہ، بہٕ پَرٕ اَکھ نٮ۪مازِ سجدہ، بیٚیہِ کھٮ۪مو بَتہٕ پھوٚلہ وَتہٕ پھوٚلہ تہٕ بہتر چھُ اَندَر اَژُن۔ یوٗت کال نہٕ کوٗر اورٕ یِیَم۔ باقٕے گرِ ٲسوا سٲری ٹھیٖک؟ آ، سٲری ٹھیٖک۔ لال اوسا ٹھیٖک؟ آ، لال تہِ اوس ٹھیٖک۔ وَسا فلک۔ فون پیٚیہِ ییٚتی۔ ہتا عرفان، ژٕ وَنتہٕ مےٚ اَکھ کَتھ، یہِ کُس سُہ جود اوسُتھ أمِس لالَس کوٚرمُت؟ یہِ ہا اوس گٮ۪وان گٮ۪وان گَرٕ پَکان۔ کیٛازِ؟ ہتا سُہ اوس تیوٗت خۄش، بیٚیہِ کوٗتاہ چٲنۍ تعریٖف کوٗتاہ کٔرِن۔ اَدٕ ژٕ کیٛاہ وَنان فلک؟ روبی زانہِ تہِ کُس زانہِ؟ وَلہٕ ییٚتٮ۪ن بیٚہمو، بہٕ ہا تھٔچِس وۄنۍ۔ بیٚہہ، بیٚہہ ییٚتی۔ اَتا خۄدایا۔ فلک، ژٕ ٲسٕکھ وَنان اوٚتانۍ، ژےٚ کُس تٲویٖز چھُے لالَس کوٚرمُت؟ اَہَن، اَدٕ کیٛاہ؟ ہَتَے بہٕ کَم تٲویٖز اَنہٕ تہٕ بہٕ کَرٕ لالَس؟ لالہٕ نَے یی ہے نہٕ ہنٛگہٕ منٛگہٕ مےٚ نِش۔ ییٚلہِ لالَس تہِ باسیٛاو پنٛنہِ جایہِ، نا، بہٕ چھُس غلط، عرفان چھُ صحیح، تیٚلے آو سُہ مےٚ نِش۔ اگرے بہٕ غلط آسہٕ ہا، سُہ کَتہِ یی ہے مےٚ نِش لال؟ اَہَن عرفان، لالَس تہِ گوٚو پنٛنہِ جایہِ احساس۔ تَوَے اوس سُہ چٲنۍ گیٖت گٮ۪وان۔ سُہ اوس تیوٗتاہ خۄش۔ اہنہِ فلک، اتھ منٛز تہِ چھُ رۄبس کُن شُکُر کرُن۔ اسے گٔے ترٛٮ۪نؤنی غلط فہمی دوٗر۔ ییٚلے مےٚ صبر کوٚر، تیٚلے مِلے أسۍ بیٚیہِ تہِ۔ وۄنۍ اگر بہٕ تہِ یِمہٕ ہا جذباتن لگان، تیٚلہِ نے رلہو نہٕ أسۍ۔ ژےٚ حظ چھُے میونُے قسم، پوٚز ؤنۍ زِ، ژےٚ ما روٗدُے لالُن کہِ أنٛدرٕ دُکھ وُکھ؟ وٕچھ فلک، کم کتھ چھےٚ کران۔ ہتے، حقٲنی مےٚ روزِ ہے لالُن أنٛدری دُکھ، مگر لالہٕ ییٚمہِ ساتہٕ سمکھیٛام، پتہٕ ہے کھولُم گاڑِ، پتہٕ ہے ووٚد لالن۔ مےٚ نے گوٚو نہٕ تٔمۍ سُنٛد وَدُن برداش۔ مےٚ ہے اوس دِلس منٛز دُکھ، سُہ ہے ژوٚل تَمے ساتہٕ، ییٚمہِ ساتہٕ لالن مےٚ برونٛہہ کنہِ ووٚد۔ مےٚ کیٛاہ روزِ تٔمۍ سُنٛد؟ ژٕ کمٕے کتھ چھکھ کران؟ ہتا عرفان، یہِ ہا چھِ چٲنۍ صحیح کتھ۔ لال تہِ نہ کرِ ہا نہٕ بِچور یہِ۔ سُہ ہا ورگلوو لُکو۔ وۄنۍ ترٛاو سورُے یہِ، کیٛاہ اوس، کیٛاہ نہٕ اوس۔ بیٚیہِ ہا اوس مےٚ ژےٚ یہِ کتھ ونٕنۍ۔ بیٚیہِ ہا ووٚن مےٚ لالن، دوٚپُن، عرفان چھُ واریاہ اصل، تٔمِس ہیوٗ بنہِ نہٕ کُنہِ۔ پتہٕ ووٚن مےٚ لالن پننہِ جایہِ، دوٚپُن، "ژٕ کر مشورٕ۔" بہٕ کیٛاہ مشورٕ کرٕ ہا مٲلِس سۭتۍ؟ مےٚ نہ ہیوٚک نہٕ أمِس تتٮ۪ن کِہیٖنۍ ؤنِتھ۔ اکھتُے ہا گٔیَس بہٕ خۄش، بہٕ ٲسٕس ونان، بہٕ کر ونے ژےٚ یہِ؟ توے ہا کوٚرُے ژےٚ مےٚ میسیج، دوٚپمَے مےٚ سمکھ۔ فلک، یہِ ہا چھُ ٹھیٖک۔ بہٕ تہِ اوسَے یژھان ژےٚ یورے یہِ کتھ ونٕنۍ۔ فلک، بہٕ ہا چھُس یی سونٛچان، بیٚیہِ تہِ خاص کر بہٕ ہا چھُس چانہِ عزتُک سونٛچان۔ وٕچھ، مےٚ چھِ ہِشی کتھ۔ أسۍ ہا چھِ اورٕ یورٕ نیران پننہِ جایہِ، پانہٕ ؤنۍ کُنہِ ساتہٕ کتھ چھِ کران، لُکھ ہا چھِ نِوان غلط شک۔ بہٕ ہا چھُس ژےٚ یی ونُن، فلک، أسۍ ہے کرو وۄنۍ خانٛدر۔ تِکیٛازِ لُکھ ہا چھِ کران واریاہ رٔنٛگۍ کتھٕ، تِم ہا چھِ غلط سونٛچان۔ بیٚیہِ نہ چھُنہٕ سون مذہب دِوان پتہٕ اجازت یِتھ کٔنۍ۔ سمکھُن ہُہ یہِ، تَمہِ کھۄتہٕ چھُ بہتر اگر بہٕ ژےٚ مٔنٛزِم یورے گرٕ سوزنَے۔ تہٕ أسۍ ہے کرو پتہٕ خانٛدرٕے۔ تہٕ ژٕ کیٛاہ چھَکھ اَتھ بارَس منٛز وَنان؟ ہتا عرفان، ژٕ کیٛاہ وَنان مےٚ ژےٚ کیٛاہ مشورٕ چھُے؟ بہٕ ہا ٲسٕس یی یژھان۔ ژٕ چھُکھا وَنان مےٚ ژےٚ کیٛاہ مشورٕ چھُے؟ اہنہِ فلک، ژٕ تہِ چھَکھ ٹھیٖک وَنان۔ اَسہِ تہِ وٕچھ یِمَن شٮ۪ن ؤرِیَن منٛز مُصیٖبتٕے یٲتۍ۔ وٕچھ نہ پانَے کُس حال گوٚو۔ بہٕ تہِ چھُس تی یژھان وۄنۍ۔ وۄنۍ بیٚہمہٕ نہٕ زیادٕ ٹایم وۄنۍ۔ بہٕ ہا سوزَن مٔنٛزِم یورَے تُہُنٛد۔ ٹھیٖک ہا چھُ عرفان، بہٕ ہا روزے اِنتظارَس۔ مٔنٛزِم یورا سوٗزٮ۪ن وۄنۍ ضروٗر۔ بہٕ آسے ژیٚے پرٛاران۔ مےٚ نہ چھُنہٕ یقیٖنٕے یِوان، فلک۔ بہٕ حظ چھُس واریاہ خۄش۔ کیٛازِ؟ یَتھ زِندگی پٮ۪ٹھ نہ چھُنہٕ بھروسہٕ۔ ہتا پاگلا، کٕمہٕ کَتھٕ چھُکھ کران؟ بہٕ حظ چھَس تیٖژ خۄش، لالَن ووٚنا یہِ۔ وۄنۍ حظ چھُ سورُے سہل۔ بہٕ حظ چھَسَے مٔنٛزِم یٲرِس پیاران، ژٕ کر سوزٮ۪ن مٔنٛزِم یور؟ بہٕ ہا روزے اِنتظارَس۔ ما آسَم بیکل کَتھ کران۔ یہِ ہا چھُم اوٚش اَمہِ موٗجوٗب یِوان۔ سونٛچان چھُس، أمۍ محبتن کۭژاہ سختی تُلنٲوٕس بہٕ وٕنیُک تام۔ بیٚیہِ حالس مےٚ نِش فلک۔ یَتھ زِندگی پٮ۪ٹھ نہ چھُنہٕ بھروسہٕ۔ تَلہ عرفان، کٕم کَتھٕ چھُکھ ژٕ کران؟ ما ودناوکھا مےٚ تہِ؟ ما آسہِ بیکل کَتھ کران؟ خوشی منٛز نہ گژھِ نہٕ غمٕچ کَتھ کَرٕنۍ کینٛہہ۔ بیٚیہِ گوٚو ژیر تہِ۔ لالا آسن پیاران۔ راتھ کریٚم أمِس گُلہٕ کاکس تہِ فون، دپیمس یپٲرۍ یہِ تہٕ۔ ادٕ تٔمۍ دوٚپُم، عرفان صٲب، بہٕ چھُس تھوڑا آوُر تہٕ صُبحٲے واتہٕ۔ ٹایم تہِ گوٚو واریاہ لیٹ، وُنہِ تہِ آو نہٕ یہِ کینٛہہ۔ ہا، سونٛچان چھُس، مےٚ پزِ نہٕ وۄنۍ دۄہ دۄہ کڑُن کینٛہہ، کیٛازِ فلکُن تہٕ میون چھُنہٕ گژھان جان وۄنۍ پرٛٮ۪تھ دۄہ پرٛٮ۪تھ دۄہ سمکھُن کینٛہہ، لُکھ چھِ کران واریاہ رنٛگۍ کتھٕ۔ اَمے موٗجوٗب چھُس سونٛچان، یہِ رِشتہٕ کرٕ بہٕ جلدی جلدی۔ وَلہٕ سا، سورُے چھُ سہل۔ گُلہٕ کاک تہِ آسہِ اورٕ پکان، حالس کڑٕ بہٕ ہوٹلُک حساب تہِ۔ یتھ تہِ چھُ واریاہ کالُک حساب کڑنُے۔ السلام علیکم عرفان صٲب، ژٕ چھُکھ حظ ٹھیٖک؟ اَصٕل پٲٹھۍ گوٚبرا؟ ٹھیٖک پٲٹھۍ؟ اَصٕل پٲٹھۍ چھِو حظ؟ صحت چھا ٹھیٖک؟ شُکُر، شُکُر، اَصٕل پٲٹھۍ۔ شُکُر الحمدللہ۔ بیٚیہِ حظ؟ آ، ژےٚ اوسَے پرٛاران۔ ہے، بہٕ تہِ ہا اوسُس آورُے، مےٚ چھُنہ گرِ زٔمیٖنَس سۭتۍ چھُنہ وٕنکیٚس آوریٛار۔ اچھا۔ اَسہِ چھِ یہِ تھل کَرٕنۍ وَل کَرٕنۍ ہا۔ وۄنۍ پیوٚو مےٚ چانہِ موٗجوٗب جلدی یُن۔ خٲرٕے اوسا؟ اہن گُلہٕ کاکا، خٲرٕے آوُس۔ مےٚ حظ ووٚن مُنٲسِب، بہٕ وَنہٕ گُلہٕ کاکسٕے کَتھ تہٕ گُلہٕ کاکَے پَکنایہِ برٛونٛہہ کُن۔ گُلہٕ کاکا، بہٕ حظ چھُس سونٛچان، یُس یہِ بۄنہٕ گامُک یہِ عبدالغنی چھُ، ژٕ زانان سُہ اَصٕل پٲٹھۍ۔ ہے، اہن آ، بۄنہٕ گامُک سُہ غنی۔ آ۔ اہن آ۔ گُلہٕ کاک، بہٕ اوسُس یَژھان بہٕ کَرٕ تَتہِ رِشتہٕ۔ تہٕ مےٚ سوٗنٛچ پننہِ جایہِ، بیٚیہِ زونُم مُنٲسِب، بہٕ سوزن گُلہٕ کاکَے تور۔ ہے، ٹھیٖک ہا گوٚو، مگر بہٕ وَنَے اَکھ کَتھ۔ مےٚ نہ چھُنہٕ باسان یہِ روزِ ٹھیٖک۔ کُنہِ جایہِ ژٕ تہٕ کُنہِ جایہِ تِم۔ کرورن منٛز چھُکھ ژٕ۔ ہے، تِم ہا چھِ غریٖب۔ مےٚ نہ چھُنہٕ باسان یہِ روزِ ٹھیٖک یہِ رِشتہٕ۔ ہتا گُلہٕ کاکہٕ، کم کتھ چھُ کران؟ ہتا یہِ غریٖبی تہٕ امیٖری چھِ اَسہِ بنٲومٕژ۔ یہِ کتھ کِتابہِ منٛز چھِ غریٖبی تہٕ امیٖری؟ بیٚیہِ تہِ خاص کر ییٚلہِ أسۍ ژھانٛڈو سٲری امیٖرٕے تہٕ غریٖبن بِچارن کُس پرٛژھِ؟ ژٕ کیٛاہ چھُکھ یہِ یژھان وۄنۍ ٲخری؟ ہتا گُلہٕ کاکا، بہٕ ہا چھُس یژھان یی، بہٕ کَرٕ تَتہِ رِشتہٕ۔ کیٛازِ گۄڈٕنیُکُے سوال چھُ، ژےٚ ؤنِتھ اوٚتام کَتھ امیٖری تہٕ غریٖبی۔ وٕچھِو، سٲنِس مذہبس منٛز نہ چھُنہٕ یہِ کینٛہہ۔ اگر ہا کانٛہہ غریٖب اپناوُن، اَتھ ہا چھُ خۄدا تہِ خۄش۔ تَمے موٗجوٗب ہا چُنُکھ مےٚ ژٕ۔ کیٛازِ اگر ہا بدل بہٕ کانٛہہ چُنہٕ ہا، تِم ہا چھِ پتہٕ اورچہِ یورچہِ کتھٕ کران۔ توے حظ ووٚن مےٚ مُنٲسِب، بہٕ وَنہٕ گُلہٕ کاکسٕے، گُلہٕ کاک گژھِ تِمن۔ ہے، وٕچھو، بہٕ وَنَے اکھ کتھ، ژےٚ ہا چھےٚ خۄدایَن اَمہِ قٕسمٕچ یہِ یٲری کٔرمٕژ۔ ہنٛگ تہٕ منٛگنس چھُنہٕ ژےٚ سوٗزمُت کینٛہہ، مگر دُنیا خلق ہا چھُ وٕنکیٚس، یِم ہا چھِ ادلہِ بدلہٕ یوت وَنان۔ یُس یہِ سون دیٖن نہ چھُنہٕ مانان، مگر ژٕ دِ نظر بازرس۔ بازر ہا چھُ پتہٕ أچھن پٮ۪ٹھ کھالان۔ ہے، وۄنۍ ٲسٕے وٕچھ، وۄنۍ ٲسٕے نہٕ أمِس ورٲے کانٛہہ۔ ہے، کیُتھ نفر ژٕ تہٕ سۄ کیٛاہ تورٕ؟ یہِ نا پتہٕ گژھِ پرابلم۔ نا گُلہٕ کاکا، کیٛاہ ہو پرابلم؟ ییٚمِس وَنُن آسہِ ؤنِو۔ ییٚلہِ بہٕ تَتھ کُن روٗدُس وٕچھنَس، تیٚلہِ ہا کوٚر مےٚ رِشتہٕ۔ ہے، وَلہٕ وۄنۍ نہ چھُنہٕ پرواے کینٛہہ، چانہِ موٗجوٗب ہا گژھٕ بہٕ۔ پٔشراو خۄدایَس تہٕ گژھ۔ مےٚ ؤنۍ زِ جواب۔ ہے، تٔمِس ہا چھُ سُہ قٕسمت، سُہ ہا گژھٮ۪س آباد سُہ کوٗر ییٚتٮ۪ن۔ یہِ ہا چھُکھ ژٕ لٔڑکہٕ جان، یُس یہِ وٕنکیٚس یژھان چھُ۔ ہے، نتہٕ کتہِ تِم لٔڑکہٕ آز؟ ہے، یِم نہ آز کُنہِ یِم لٔڑکے۔ تِم نہ چھِنہٕ کُنہِ سمسارسٕے منٛز۔ وَلہٕ ژٕ کر کٲم، بہٕ ہا چھُس وۄنۍ گرِ درٛامتُے۔ وۄنۍ دِمہٕ بہٕ یپٲرۍ نظر، مےٚ چھِ تتہِ کٲمٕے۔ بہٕ دِمہٕ نظر چانہِ موٗجوٗب، بہٕ ہا کرٕ تٔمِس زارٕ پار وۄنۍ۔ ادا گُلہٕ کاکا، نیر خۄدایَس، پُشراو خۄدایَس۔ رۄبَس حوالہٕ۔ چایہِ دامہ چےٚ۔ ہے نا، روز خۄش، مےٚ چھُ وٕنکیٚس جلدی۔ اچھا، اچھا، نیر خۄدایَس حوالہٕ۔ واے خۄداے، غریٖب تہٕ أمیٖر، میانہِ خۄدایا، پرٛٮ۪تھ کٲنٛسہِ غریٖبس پٮ۪ٹھ کر رحم۔ وقت چھُ خراب۔ وَلہٕ سا پانا، کینٛہہ چھُنہٕ۔ گُل کاک تہِ گژھِ وارٕ کارٕ تور۔ بہٕ تہِ یِمہٕ حالس ہوٹلہٕ پٮ۪ٹھ پنٕنۍ کٲم سپدٲیِتھ۔ وَلہٕ سا پانا۔ اے میانہِ خۄدایا۔ بلیک کاؤنٹرس تہِ چھُنہٕ نیران نوٚن، دی دی چھِ اَندَے۔ یپٲرۍ تہِ گوٚو ٹایم واریاہ۔ خبر أمۍ عرفانن ہے ونیٛاو راتھ بہٕ سوزن مٔنٛزِم یور۔ سُہ کیٛازِ آو نہٕ وُنہِ؟ ویسے بھی عرفان ونہِ نہٕ اپُز کینٛہہ۔ تٔمۍ ووٚن سُہ سوزِ۔ ییٖژہن چھےٚ مےٚ أمِس پٮ۪ٹھ بھروسہٕ۔ خیر، بہٕ چھَسس پیاران۔ کیٛاہ پتہ أمۍ لالن مۄکلٲوا کٲم۔ لال تہِ چھُ ما کران۔ مۄکلٲیِن لالے، تیٖتِس کالس مۄکلاوس بہٕ یورٕ۔ اے کم گاسہٕ بلاے چھےٚ یتھ سمان۔ اوے وۄنۍ ٲسٕم پزان یہِ کوٗر۔ آے وۄنۍ چھِ یِم تہِ چھا بِچارِ أنٛدرٕ مۄکلان۔ واے یِم سٹینڈ کِچن۔ یِمن تہِ گوٚو پرٛاہ، یِمو تہِ بیٚہنٲو یِمن کورٮ۪ن کمبر۔ واے، سیوٚد سادٕ ٲسۍ تِم پرٛٲنۍ کِچن۔ أتی آسہٕ واش تہِ کڑان پانس یِم کورِ۔ ادٕ یِمن تہِ اوس شوق اَمے سٹینڈ کِچنُک۔ سٹینڈ کِچن گژھِ آسُن۔ وۄنۍ چھِ کمبر بِچارٮ۪ن دٔجِنۍ گژھان۔ کالہٕ چھِ اکھ اَتھوار کڑان، صُبحس چھِ بیٛاکھ اَتھوار آسان آمٕژ۔ کم طوفان چھا زٮ۪وان یتھ گاسہٕ۔ السلام علیکم۔ وعلیکم السلام۔ ہے، کیٛاہ سا؟ تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ؟ صحت چھا ٹھیٖک؟ ٹھیٖک پٲٹھۍ چھِو حظ؟ بیٚیہِ چھِو حظ ٹھیٖک پٲٹھۍ؟ ہے، اہن حظ، ٹھیٖک پٲٹھۍ حظ، اَصٕل پٲٹھۍ حظ۔ چھِ حظ بٔچی ؤچی ٹھیٖک؟ ہے، اَصٕل پٲٹھۍ حظ، ٹھیٖک پٲٹھۍ۔ ہے، تُہۍ کِتھ کٔنۍ حظ لٔگۍ مٕتۍ آز؟